Assalamualaikum warahmatullah. बेटा आज छु अस परन केमिस्ट्री हूँ गोडनुक लेसन तथ वन मैटर ठीक वो सवाल मैटर क्या गो मैटर कत चीज़ वन अगर अस वो मिसाल के तौर पर मे खसान शरारत क्या शरारत हेकवा चंदस मज थत हाँ या शरारत हेकवा अकि जाय पे बेकि जाय लगे ताकि कह कर कैच तथ शरारत हेकवा क्रिकेट बॉल बन ना तह बन कहें मगर अगर अस क्रिकेट बॉल वो सह हेको चंदस मज थत क्रिकेट बॉल बजाय फुटबॉल तो हेको क्या कुन जायन बैगस मज थत फुटबॉल जाय रटान वन सा अगर अस असो यह असन हेकान जाय रटित ना गो युस चीज जाय रट कहें असनस वजन आसान अस दपो है यम 4 किलो यह आसान यह 3 लीटर आसान या अम्स खोत 12 किलो शरारत ना यह हेको वन कह इसलिए युस चीज जाय रट या यथ चीज़स क्या यथ चीज़स वजन या युस चीज जाय रट तथ वन मैटर क्या वन मैटर ठीक अस वो कि मिसाल के तौर पर ये वो गोडनथ मैटर क्या गो टेबल यह जाय रटान बस जाय रटान वजन तसान या केमिस्ट्री लैब में फ्लास्क व्लास्क वुचान यह जाय रटान बे वजन तसान या कि कार्टून बनत या सब्जी यह वजन तसान गिलासस वजन आसान किताबन वजन आसान बॉल टेलीफोनस साइकिलस वजन तसान बे जाय रटान ठीक यम सारी गई मैटर वन नमो पे जाए शरारत असन या कंस पे असन त्रावन कंस टसन कर तनज कर या कंस यह माफी हेन यम चीज हेको न चंदस मज रटित कह चीज जाय रटान कह न चीजन वजन आसान हेको न जहें वन यम यह 3 मीटर माफी हेवान या 3 किलो माफी हेवान या 3 लीटर त्रो यम असन ना तह हेको वन कह क्या असन मेन कहें यह मेन कह गो युस चीज न जाय रट बे यथ वजन कहें तथ चीज़स हेको मैटर वन कह मगर युस चीज जाय रट बे वजन तथ वनो क्या मैटर दैट इज कॉल्ड मैटर एनीथिंग दैट ऑक्यूपाइज स्पेस एंड हैज मास युस तह चीज जाय रट अगर डेफिनेशन आय क्वेश्चन आव व्हाट इज मैटर हेको लिखित मैटर इज समथिंग दैट ऑक्यूपाइज स्पेस एंड हैज मास फॉर एग्जांपल टेबल बस फ्लास्क टेडी बियर वेजिटेबल साइकिल टेलीफोन फुटबॉल बुक्स वगैरह यम गई क्या मैटर नॉन मैटर गो एनीथिंग दैट डज नॉट ऑक्यूपाई स्पेस एंड हैज नो मास तथ वनो नॉन मैटर स्माइल यह थ्रेट यह पनिशमेंट ठीक यम तम चीज यम मीनित हेको कहें ठीक इन वनो मैटर कह तम पत वो मैटर कत बनामुत मैटर पार्टिकलन बनामुत यह कित पे नन यह पार्टिकलन बनामुत मिसाल के तौर पर अगर नमो चाक अगर चाकस मज तुलो स्टार्टस कि यथ जाए तुलो प्यूंत चाक यह तुथु सुई चून यथ लरित सुई चीज यथ लरित सुई कलर यथ जाए तो सुई कलर यथ जाए ठीक गो हर कुन जाए पार्टिकल क्या सेम यह सेम पार्टिकलन बनामुत बराबर बराबर प्रपोर्शन हर कुन जाए ठीक अम सको दलील दिथ कि मैटर बनामुत कमुक मैटर इज मेड अप ऑफ स्मॉल पार्टिकल्स ठीक लकटन लकटन पार्टिकलन अम अलाव तको दलील दिथ कि यम पार्टिकल्स क्या ब्या चीज हेको वन कि पार्टिकल्स ऑफ मैटर कंटिन्यूसली इन मोशन यम पान पकान यम पार्टिकल्स ओर योर योर ओर कंटिन्यूसली मोशन मज सह कित पे नन अगर पोटेशियम परमैंगनेट युस केमिकल सह त्रो कत यह थो कि टेस्ट ट्यूब टेस्ट ट्यूबस भरो आब अत मज त्रो ड्रॉप पोटेशियम परमैंगनेट हेर पे बोन तम गि पिंक कलर पाने यह छकराव कहें हिलाव कहें मगर तम पे कह अगर वो मतलब 1 मिनटस 2 मिनटन मज यह हेर पे बोन तम गोमुत क्या पाने पिंक गोमुत हेर पे बोन तम गो अमिक मतलब गो यम पार्टिकल्स हेर तुम बोन बन खत यूर पाने गो अत क्या मैटर पार्टिकल्स ऑफ मैटर क्या कंटिन्यूसली इन मोशन अम दलील मिलान कि पार्टिकल्स ऑफ मैटर आर कंटिन्यूसली इन मोशन अगर अत क्या एक्सप्लेनेशन दिन हेको वन टेक वन टेस्ट ट्यूब filled with water to half or up to its brim and put 1 or 2 drops of potassium permanganate in it. The water will turn pink from top to bottom. ठीक? This implies that particles of matter are in continuous motion. तिम continuously कत मज मोशन मज अम पे वो ब्या चीज वन गैप हसा पार्टिकलन दरमियान यह गैप कित पे ग जस्टिफाई कि पार्टिकलन दरमियान गैप अत साइंटिफिक दलील सह गो यह कि ये सात आब गिलास नमो ओड गिलास या गिलास आब तथ मज त्रो नुन चमचह पे दिमो तथ खलन खलन दिवान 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 1-2 मिनट पे नून गबे गोमुत मगर यह नून कोत गो पे यम नूनिक पार्टिकल अथ पे यम नूनिक तुम सफेद दान अथ ना अत वन ना सर उन अथ कहें तुम कोत गई तेल अगर नुन आब चमो पे कन अम गिलास में चमो पे दाम अत सू नुन मज अगर बन कन चमो दाम बुनिम हिू पार्ट कड़ो पाइप त्रो बोन कुन कोका कोला पाइप पे चमो बन कनुक दाम तथ मज सू नुन मज
اَمیُک مطلب گوٚو ہیٚرِ پٮ۪ٹھ بۄن تامَتھ رلیو یہِ نوٗن پانَے مگر گوٚو کوٚت اَتہِ ما چھِ یِوان گوٚو یہِ نوٗنُک پاٹِکل گوٚو یوٗت نیُک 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 یہِ گلیو اور یوٗتاہ نیُک یہِ چھُنہٕ أچھ سۭتۍ اَتھِ یِوان کِہیٖنۍ اور آبٕکۍ پاٹِکل ٲسۍ ییٖتیاہ نِکۍ کہِ تِمَن پاٹِکلَن دۄن درمیان یُس گیپ اوس تَتھ گیپ منٛز پھسے یِم کُم یِم نوٗنٕکۍ پاٹِکل ہیٚرِ پٮ۪ٹھ بۄن تامَتھ ہر کُنہِ جایہِ أچھ سۭتۍ چھُنہٕ اَتھِ یِوان کینٛہہ مگر دٔلیٖل چھِ اَسہِ نِش کہِ اَتھ چھُ نُنہٕ منٛز ہیٚرِ تہِ بۄنہٕ تہِ دٔچھِنۍ تہِ کھووٕرۍ تہِ پوٗرٕ گِلاسَس گوٚو نُنہٕ منٛز اَمہِ سۭتۍ توٚر اَسہِ فِکرِ کہِ یِمَن پاٹِکلَن دۄن درمیان چھِ جاے آسان دیر اِز گیپ بِٹویٖن پاٹِکلز آف میٹر ٹھیٖک یُس میٹر آسان چھُ میٹرٕکۍ یِم پاٹِکلز آسان چھِ تِمَن درمیان چھِ جاے آسان تٔتھۍ جایہِ منٛز پھسے یِم کُم نوٗنٕکۍ پاٹِکلز اور یہِ بَنیو نُنہٕ آب ہیٚرِ پٮ۪ٹھ بۄن تامَتھ ٹھیٖک یا یِہوٚے پوٹیشِیَم پٔرمینگنیٹ ییٚمہِ ساتہٕ أسۍ نِمو تَتھ منٛز ییٚلہِ أسۍ اِنک ترٛٲو ہیٚرِ کَنٮ۪تھ ییٚکیٛاہ ییٚتٮ۪تھ ییٚلہِ اِنک ترٛٲو اَدٕ یا پوٹیشِیَم پٔرمینگنیٹُک اَکھ یا زٕ ڈرٛاپ ترٛٲے ہیٚرِ پٮ۪ٹھ بۄن تامَتھ ہر کانٛہہ پاٹِکل یُس امیُک اوس پوٹیشِیَم پٔرمینگنیٹُک تٔمۍ رٔٹ آبَس منٛز باگ آبہٕ کٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن پاٹِکَلن درمیان جاے تَوَے گوٚو ہیٚرِ پٮ۪ٹھ بۄن تامَتھ یہِ پانَے کیٛاہ پِنٛک أڑسٕے روٗد نہٕ پِنٛک کینٛہہ یہِ گوٚو برابر ہیٚرِ پٮ۪ٹھ بۄن تام پِنٛک گوٚو پاٹِکلَن درمیان چھِ جاے آسان یُس جاے پَتہٕ نوٚو اَکھ چیٖز رَٹان چھُ یُس اَتھ منٛز اَسہِ ترٛوو بیٛاکھ چیٖز کیٛاہ چھُ وۄنۍ وٕچھو أسۍ پرٛاپَرٹیٖز آف میٹر 5 پرٛاپَرٹیٖز چھِ میٹرچہِ آسان یہِ چھِ یِوان 5 مارکٕس وول کوسچن تہِ یہِ چھُ اَصٕل پٲٹھۍ یاد کَرُن گۄڈنیُک پرٛاپَرٹی یُس اَمِچ آسان چھِ سُہ گوٚو میٹر ہسا چھُ بنیومُت کٕمن لۄکٹٮ۪ن لۄکٹٮ۪ن پاٹِکلن ہُنٛد میٹر اِز میڈ اپ آف سمال پاٹِکلز دوٚیِم چیٖز وٕچھ اَسہِ کہِ میٹرٕکۍ یِم پاٹِکلز تِم چھِ آسان بنٛد پانہٕ ؤنۍ باے اے کیمِکل بانڈ ٹھیٖک د میٹر پاٹِکلز آف میٹر آر ہیلڈ ٹُگیدر باے اے کیمِکل بانڈ بیٚیہِ کیٛاہ ہر کُنہِ پاٹِکلس چھِ آسان سیم پراپرٹیٖز ایوری پاٹِکل آف میٹر ہیز سیم پراپرٹیٖز ٹھیٖک چاکہٕ منٛز اگر أسۍ پٮ۪ٹھ کَنۍ تُلو اکھ حصہٕ تَتھ تہِ آسہِ سُے پراپرٹی بۄن کَنۍ تُلو اکھ حصہٕ تَتھ تہِ آسہِ سُے پراپرٹی آبہٕ گِلاس منٛز تُلو پٮ۪ٹھ کَنٮ۪تھ کینٛہہ قطرٕ آبٕکۍ تِمن تہِ آسہِ سُے پراپرٹی بۄن کَنۍ تُلو کینٛہہ قطرٕ تِمن تہِ آسہِ سُے پراپرٹی بیٚیہِ کیٛاہ چھِ آسان پاٹِکلز آف میٹر چھِ آسان کنٹِنیوسلی اِن موشن ہیٚرِم پاٹِکل بۄن بۄنِم ہیوٚر دٔچھِنۍ کھووُر کھوورُک دٔچھُن یِم چھِ آسان کنٹِنیوسلی اِن موشن بیٚیہِ چھِ آسان پاٹِکلن درمیان گیپ کیٛاہ چھِ آسان گیپ یِمن درمیان ٹھیٖک اَمہِ پتہٕ وٕچھو أسۍ سٹیٹس آف میٹر کیٛاہ چھِ میٹر یُس چھُ سُہ کٔژن شکلن منٛز چھُ اَسہِ اَتھِ یِوان ٹھیٖک اکھ میٹر چھُ یُس أسۍ اَتھس منٛز ہٮ۪کان چھِ رٔٹِتھ یَتھ أسۍ مُش تہِ ہٮ۪کو لٲیِتھ لَتھ تہِ ہٮ۪کو کٔڑِتھ ٹھیٖک تَتھ چھِ وَنان أسۍ سالِڈ ٹھیٖک سالِڈ گوٚو سخت کانٛہہ چیٖز مِثال ٹیبٕل چھِ کُرسی چھِ تٔکی چھُ یہِ ہسا یہِ سون پٮ۪ن چھُ پٮ۪نسَل چھِ یِم چھِ سالِڈ چیٖز ٹھیٖک اگر أسۍ شیٖنٕچ اکھ آیِس کیوٗب نِمو یُس فرٛجَس منٛز آسان چھِ آیِس کرٛیٖم نِمو سُہ چھُ سالِڈ آسان ٹھیٖک یِہوٚے سالِڈ یُس چھُ ییٚمہِ ساتہٕ یہِ پِگلان چھُ اَتھ چھُ آب بَنان سُہ آب چھُ بَنان لِکوِڈ کیٛاہ چھُ بَنان لِکوِڈ یِہوٚے آب اگر گرٛٮ۪کناوو تَتھ چھُ کھسان واٹر ویپر سُہ چھُ بَنان گیس گوٚو ٹھیٖک 3 سٹیٹس آف میٹر چھِ اَسہِ نِش آسان 3 شکلن منٛز چھُ میٹر اَسہِ أچھو سۭتۍ ڈایرٮ۪کٹلی اَتھِ یِوان یا آسہِ سُہ سالِڈ یا آسہِ سُہ لِکوِڈ یا آسہِ سُہ گیس ٹھیٖک وۄنۍ وٕچھو أسۍ سالِڈٕکۍ پراپرٹیٖز سالِڈ کیٛاہ گوٚو سالِڈَس چھِ آسان فِکسٕڈ شیپ اَتھ چھَنہٕ شیپ گژھان چینٛج سہل سہل کینٛہہ مِثال کے طور پر شِستٕر راڈ چھِ یہِ شِستٕر راڈٕے اَتھ ہٮ۪کو نہٕ أسۍ بال بَنٲیِتھ کینٛہہ تیٚلہِ چھِ اَتھ بیٛاکھ پرٛوسٮ۪س اَکھ کَرٕنۍ گرماوُن وغیرہ یِتھ پٲٹھۍ ڈایرٮ۪کٹلی بَنہِ نہٕ شِستٕر راڈِ بَنہِ نہٕ شِستٕروٗ بال ڈایرٮ۪کٹلی کِہیٖنۍ ٹھیٖک اَتھ چھِ آسان فِکسٕڈ والیوٗم اگر شِستٕروٗ راڈ آسہِ 1 کِلوٗ یہِ آسہِ 1 کِلوٗ ییٚتہِ تہِ یہِ آسہِ سنٛگرامہِ تہِ 1 کِلوٗ اگر یہِ ہسا یہِ جوٚم نِمون تَتہِ تہِ آسہِ 1 کِلوٗ ٹھیٖک اَتھ گژھِ نہٕ والیوٗم چینٛج کینٛہہ کُنہِ تہِ منٛز ترٛاوُن اَتھ آسہِ 1 کِلوٗ وزن بیٚیہِ کیٛاہ اِٹ اِز ویری ہاڈ ٹُو کَمپرٛٮ۪س یہِ چھُنہٕ کَمپرٛٮ۪س گژھان سہل سہل کینٛہہ دبان چھُنہٕ یہِ سہل سہل سالِڈ کینٛہہ شِستٕروٗ راڈ اگر اَتھٕ سۭتۍ دباوُن یہِ دَبہِ نہٕ اَتھٕ سۭتۍ کینٛہہ اگر دۄگٔے دَب تہِ لایوس معموٗلی رژھا اکھ گژھِ یہِ بٮ۪نٛڈ اَمہِ علاوٕ گژھِ نہٕ بٮ۪نٛڈ کینٛہہ بیٚیہِ چھِ آسان اَمِکۍ یِم پاٹِکل چھِ آسان تِمن درمیان چھِ آسان سپیس واریاہ کَم گوٚو اَتھ منٛز چھِنہٕ سہل سہل بیٛاکھ پاٹِکل اژان کِہیٖنۍ سپیس چھِ آسان مگر واریاہ کَم ٹھیٖک بیٚیہِ چھِنہٕ اَمِکۍ پاٹِکل یِم چھِ تِم چھِ وایبریٹ کران اِن دِیَر پٕلیس تِم چھِ پنٛنے جایہِ کران وایبریٹ ٹھیٖک پنٛنے جایہِ اورٕ یورٕ نژان سٹرانٛگ کیمِکل بانڈ ہولڈ بِٹویٖن پاٹِکلز ٹھیٖک اَمِکۍ یِم پاٹِکل چھِ آسان تِمن درمیان چھِ آسان واریاہ سٹرانٛگ بانڈ ٹھیٖک واریاہ سخت بانڈ تَوَے چھِنہٕ تِم سہل سہل یَلہٕ گژھان کینٛہہ وۄنۍ یُس لِکوِڈ آسان چھُ لِکوِڈ تہِ چھِ اکھ میٹرٕچ شکل اَتھ چھُ آسان کیٛاہ اَتھ چھَنہٕ آسان فِکسٕڈ شیپ کٕہٕنۍ یَتھ چیٖزَس منٛز ترٛاوُن یہِ رَٹہِ تِژھٕے شکل اگر أسۍ دۄدَس 2 لیٖٹر بازرٕ اَنو گوٗرِس نِش اگر کینَس منٛز أنۍ سُہ رَٹہِ کینچی شکل اگر لوٹَس منٛز أنۍ سُہ رَٹہِ لوٹچی شکل اگر بٔڑِس کُنہِ گِلاسَس منٛز أنۍ سُہ رَٹہِ گِلاسچی شکل ٹھیٖک اَتھ چھَنہٕ پَنٕنۍ شکل آسان کانٛہہ پَنٕنۍ شیپ آسان کانٛہہ ٹھیٖک یَتھ کَنٹینَرَس منٛز ترٛاوُن یَتھ بانَس منٛز ترٛاوُن تِژھٕے شکل بَنہِ اَتھ مگر والیوٗم چھُس آسان برابر کینَس منٛز أنۍ 2 لیٖٹر پَتہٕ اگر یہِ گَرِ ترٛاوُن جگَس منٛز یِم روزان تِمَے 2 لیٖٹر یہِ گژھِ نہٕ کَم کینٛہہ 1 لیٖٹر بَنہِ نہٕ اَتھ کینٛہہ 3 لیٖٹر بَنٮ۪س نہٕ کینٛہہ والیوٗم چھُ آسان فِکسٕڈ ٹھیٖک مگر ہٮ۪کون تھوڑا بہت کَمپرٛٮ۪س تہِ کٔرِتھ کِتھ پٲٹھۍ اگر أسۍ سِرینٛج کھالو آبہٕ سِرینٛج فُل پَتہٕ تھاووس بٕتھِ اوٚنٛگٕج اَتھ ٹِپَس پٮ۪ٹھ پَتہٕ دباوُن تھوڑا بہت چھُ سُہ دَبان گوٚو تھوڑا بہت چھُ یہِ کَمپرٛٮ۪س تہِ گژھان بیٚیہِ چھِ اَتھ منٛز سپیس آسان تھوڑا بہت پاٹِکَلَن درمیان تَوَے چھِ اَتھ منٛز ایٖزِلی گژھان کیٛاہ کانٛہہ چیٖز ڈِزالو ٹھیٖک مِثال کے طور پر آبَس منٛز اگر أسۍ پوٹیشِیَم پٔرمینگنیٹ ترٛاوو یا اِنک میٖل ترٛاوو گِلاسَس منٛز 2-4 قطرٕ ہیٚرِ پٮ۪ٹھ بۄن تامَتھ چھِ رلان یہِ میٖل پانَے گوٚو اَتھ درمیان چھِ جاے یِمَن پاٹِکَلَن درمیان زیادَے پَہنَس آسان سالِڈَس کَمپیٲرڈ اگر أسۍ سالِڈَس سۭتۍ کَمپِیَر کَرو
تَمہِ حِساب چھِ اَتھ منٛز جاے آسان زیادٕ. یا کیٚمِکَل بانٛڈ یُس چھُ آسان لِکوِڈَن منٛز سُہ چھُنہٕ آسان تیوٗت مضبوٗط کینٛہہ سُہ چھُ آسان تھوڑا کمزورٕے پَہنَس سالِڈو کھۄتہٕ اِسلیے ہٮ۪کان چھِ یہِ آرام سان أسۍ اورٕ یورٕ اَتھ ژٔٹِتھ تہِ مطلب أکِس کِلوَس ہٮ۪کو 1.5 کِلوٗ 2 چیٖز تہِ بَنٲیِتھ یہِ ہٮ۪کو أسۍ سٮ۪پریٹ تہِ کٔرِتھ. پَتہٕ یُس گیس آسان چھُ گیسَس چھِنہٕ آسان کٕہٕنۍ شیپ ٹھیٖک نہ چھِ آسان اَتھ کانٛہہ فِکسٕڈ والیوٗم ٹھیٖک یہِ چھِ آسان ایٖزلی کَمپرٛٮ۪سِبٕل مِثال اگر أسۍ سِرینٛج کھالو خٲلی سِرینٛج کَرو فُل سُہ کھالو یِتھَے پٲٹھۍ اَتھ منٛز آسہِ اَیرٕے یوتاہ پَتہٕ تھاووس بہٕ ٹِپَس پٮ۪ٹھ اوٚنٛگٕج پَتہٕ دَباوُن سالِڈَس مُقابل دَبہِ یہِ زیادٕ پَہنَس کُس گوٚو گیس چھُ گژھان زیادٕ کَمپرٛٮ۪س ایز کَمپیٲڈ ٹُہ سالِڈ بیٚیہِ چھِ یِم پاٹِکَلٕز کَنٹِنیوٗسلی موٗ کَران ٹھیٖک وۄنۍ کِتھ پٲٹھۍ نَنہِ سُہ اگر أسۍ کُنہِ جایَن روٗم سٕپرٛے ترٛوو کُنہِ کوٗنَس منٛز کَمرَس منٛز بیٚیہِ وٕچھو أسۍ 10-20 سٮ۪کنڈَن منٛز چھِ یہِ آسان سٲرسٕے مُشُک پھٲلیٛامُت کَمرَس پانَے اَسہِ چھُنہٕ پٮ۪وان ہِلاوُن اورٕ یورٕ کینٛہہ یہِ چھُ پانَے یا مُشکہٕ تُج زالو أکِس جایہِ تَمیُک سُہ مُشُک چھُ آسان سٲرسٕے کَمرَس پانَے پھٲلیٛامُت سٲرسٕے مکانَس پھٲلیٛامُت گوٚو گیسٕکۍ پاٹِکَل چھِ ایٖزلی موٗ کَران اورٕ یورٕ ٹھیٖک وۄنۍ تور اَسہِ فِکرِ کہِ یِم سٹیٹٕکۍ میٹرِک سٹیٹٕس آسان چھِ تِم چھِ آسان 3 سالِڈ لِکوِڈ تہٕ گیس بیٚیہِ پَرِ اَسہِ اَمچہِ پرٛاپَرٹیٖز تہِ اَمہِ پَتہٕ وٕچھو أسۍ بیٛاکھ چیٖز وِسکاسٹی کیٛاہ گٔے وِسکاسٹی گوٚو مۄچَر ٹھیٖک وِسکاسٹی ہُنٛد مطلب گوٚو کوٗتاہ تیز پَکہِ کانٛہہ لِکوِڈ کوٗتاہ لوٚت پَکہِ کانٛہہ لِکوِڈ یُس لِکوِڈ یوٗتاہ لوٚت پَکہِ یُس یہِ لِکوِڈ اگر پَتھر پیٚیہِ پَتہٕ پھٲلنَس منٛز تَتھ ٹایم لَگہِ تیوٗتاہ زیادٕ وِسکَس آسہِ سُہ تیوٗتاہ زیادٕ وِسکَس مِثال کے طور پر أسۍ ترٛاوو کُنہِ جایَن ماچھ بٲتٕل پَتھر اگر ماچھ بٲتٕل شیٖشوٗ آسہِ سُہ پھٕٹہِ ماچھ یُس چھُ سُہ پھٔہلہِ نہٕ سٲرسٕے کَمرَس منٛز کینٛہہ سُہ پھٔہلہِ کَمسٕے بیٚیہِ وَسہِ وارٕ وارٕ اگر دٔستی دٔستی تُلو تہٕ کَمٕے پَہنَس راے تَمہِ منٛز مگر اَتھ برعکس اگر آبہٕ بٲتٕل آسہِ سُہ یُتھُے پَتھر پیٚیہِ یا آبہٕ گِلاس آسہِ سُہ یُتھُے پَتھر پیٚیہِ سورُے آب آسہِ پَتھر پیوٚمُت سُہ ہٮ۪کو نہٕ پَتہٕ ژھَل ژَل ؤٹِتھ تہِ کِہیٖنۍ آوا سَمٕجھ اَتھ چھِ وَنان أسۍ وِسکاسٹی وِسکاسٹی ڈِسکرایبٕس اے لِکوِڈٕز ریزِسٹَنس ٹُو فٕلو کوتاہ وارٕ وارٕ پَکہِ یہِ لِکوِڈ ٹھیٖک تَتھ وَنو وِسکَس یوٗتاہ وارٕ وارٕ یہِ پَکہِ تیوٗتاہ آسہِ یہِ زیادٕ وِسکَس مِثال کہِ أمۍ چھِ آمٕتۍ 3 چیٖز ماچھ کیروسیٖن تہٕ آب چھُ واریاہ تیز پَکان کیروسیٖن پَکہِ تَمہِ نِش کَم اور ماچھ پَکہِ واریاہ کَم گوٚو وِسکاسٹی چھِ ماچھِچ واریاہ زیادٕ کیروسیٖنٕچ چھِ تَمہِ نِش کَم آبٕچ چھِ تَمہِ نِش کَم ٹھیٖک دِس اِز کالڈ وِسکاسٹی ٹھیٖک وِسکاسٹی اگر کوسچن یی وٹ اِز وِسکاسٹی تُہۍ ہیٚکِو لیکھِتھ وِسکاسٹی اِز اے لِکوِڈٕز ریزِسٹَنس ٹُو فٕلو ٹھیٖک ہنی آسہِ زیادٕ وِسکَس دٮ۪ن واٹر پَتہٕ وٕچھو چینٛج اِن سٹیٹٕس آف میٹر چینٛج کِتھ پٲٹھۍ گژھان میٹرٕچ سٹیٹ ٹھیٖک تَتھ کیٛاہ گژھان ییٚمہِ سۭتۍ سُہ چینٛج گژھِ شکلہٕ یِم میٹرٕچ چھِ تِم چھِ تبدیٖل روزان گژھان سالِڈ آسہِ سُہ بَنہِ لِکوِڈ آسہِ سُہ بَنہِ گیس بَنہِ واپَس لِکوِڈ تہِ یا گیس بَنہِ واپَس سالِڈ تہِ تِم چیٖز چھِ گژھان کِتھ پٲٹھۍ مِثال کے طور پر میٹرَس منٛز کیٛاہ چھُ گژھان أسۍ وٕچھو یہِ کیٚتٮ۪تھ وٕچھ یُس سالِڈ آسان چھُ سالِڈَس چھُ بَنان لِکوِڈ تہِ اگر اَتھ سالِڈَس اگر ہیٖٹ دِمو اگر أسۍ سالِڈ آسہِ سالِڈَس دِمو ہیٖٹ ییٖژاہ ہیٖٹ اَتھ دِمو سُہ ییٚکیٛاہ یَتھ سٕلایڈَس منٛز پَرو أسۍ وٕچھ وٮ۪ن یوٗ ہیٖٹ میٹر ییٚلہِ أسۍ میٹرَس ہیٖٹ دِمو د پاٹِکَلز آف میٹر ایبزارٕب د ہیٖٹ تِم چھِ ہیٖٹ کَران ایبزارٕب پانَس منٛز رَٹان اینڈ بِگِن موٗوِنٛگ فاسٹَر پَتہٕ چھِ تِم تیز کیٛاہ اورٕ یورٕ مۄکلان اورٕ یورٕ ژَلان ٹھیٖک یا أسۍ ہٮ۪کو ؤنِتھ باقیَن شکلَن منٛز ہٮ۪کو أسۍ ؤنِتھ کہِ سُہ چھُ گین کَران کاینٮ۪ٹِک اٮ۪نَرجی چوٗنٛکہِ أمۍ کٔر اٮ۪نَرجی اَکھ گین أمِس أنٛدر آے اٮ۪نَرجی اَتھ میٹرَس اَنٛدر بانٛڈ چھُ گژھان یَلہٕ د کیمِکَل بانٛڈ بِٹویٖن د پاٹِکَلٕز ویٖکَن ٹھیٖک سُہ چھُ گژھان کیٛاہ کمزور اینڈ ہٮ۪نس دِیر اِز چینٛج اِن د سٹیٹ آف میٹر اَتہِ چھِ چینٛج گژھان مِثال کے طور پر اگر اَسہِ آیِس بال آسہِ کانٛہہ شیٖن آسہِ سُہ ییٚمہِ ساتہٕ أسۍ کُنہِ پَلیٹَس منٛز تھاوون یا شِشَر گانٛٹھ تھاوون کُنہِ پَلیٹَس منٛز یا کُنہِ پٔتلَس منٛز پَتہٕ دِمو تَتھ ہیٖٹ ٹھیٖک تَمہِ ہیٖٹہِ سۭتۍ چھُ سُہ وارٕ وارٕ اٮ۪نَرجی کیٛاہ گین کَران اور تَمہِ سۭتۍ چھِ پاٹِکَلٕز دوٗر پانہٕ گژھان اور سُہ سالِڈ چھُ گژھان چینٛج کَتھ منٛز لِکوِڈَس منٛز لیٹَنٹ ہیٖٹ کَتھ چھِ وَنان أسۍ لیٹَنٹ ہیٖٹ تہِ چھُ یِوان اَکھ کوسچن لیٹَنٹ ہیٖٹ اِز د ہیٖٹ ایبزاربڈ اور رِلیٖزڈ وٮ۪ن میٹر انڈر گوز اے چینٛج آف سٹیٹ وِدآوُٹ چینٛج اِن ٹٮ۪مپریچَر لیٹَنٹ ہیٖٹ گژھِ سُہ ہیٖٹ یَتھ ہیٖٹہِ پٮ۪ٹھ وِدآوُٹ چینٛج اِن ٹٮ۪مپریچَر ٹھیٖک یَتھ ہیٖٹہِ پٮ۪ٹھ پانَے اَکھ سالِڈ گژھِ چینٛج کَتھ منٛز لِکوِڈَس منٛز ییٖژاہ ہیٖٹ سُہ ایبزارٕب کَرِ دیٹ اِز کالڈ لیٹَنٹ ہیٖٹ ٹھیٖک لیٹَنٹ ہیٖٹ آف فیوٗجَنَس چھِ وَنان أسۍ میلٹِنٛگ تہِ ٹھیٖک أسۍ چھِ وَنان میلٹ گوٚو کانٛہہ چھِ پِگلیو پِگلِنَس چھِ وَنان کیٛاہ میلٹِنٛگ ٹھیٖک لیٹَنٹ ہیٖٹ آف ویپورایزیشَن گٔے بویلِنٛگ اگر کانٛہہ چیٖز پَتہٕ ویپورایز گژھِ کانٛہہ چیٖز لِکوِڈ پٮ۪ٹھ گیس بَنہِ وِدآوُٹ ہیٖٹ ٹھیٖک تَتھ وَنو أسۍ کیٛاہ تَمہِ پَتہٕ کیٛاہ چھُ گژھان اَسہِ تَمہِ پَتہٕ وٕچھو أسۍ کَنوَرشَن فرٛام وَن سٹیٹ ٹُو اٮ۪نَدَر گژھان کیٛاہ چھُ مِثال کے طور پر یہِ چھِ ییٚتٮ۪تھ نِمو أسۍ کہِ ییٚتٮ۪تھ چھُ شیٖنُک پہاڑ اَکھ ٹھیٖک شِنہٕ پہاڑَس ییٚمہِ ساتہٕ تھوڑا گرمی ہِش بَڑے یہِ شِنہٕ پہاڑ پِگلیو یہِ ووت یَتھ دٔریاوَس منٛز ٹھیٖک بَنیو یَتھ دٔریاو یہِ بَنیو لِکوِڈ ٹھیٖک گۄڈنٮ۪تھ اوس سالِڈ شیٖنوٗ پہاڑ ییٚتہِ یَتھ ٹٮ۪مپریچَر بَڑیو یہِ کیٛاہ بَنیو لِکوِڈ گٔے میلٹِنٛگ اَتہِ کیٛاہ گٔے یہِ کیٛاہ چھِ لیکھِتھ میلٹِنٛگ ٹھیٖک میلٹِنٛگ سۭتۍ بَنیو یہِ لِکوِڈ یُتھُے پَتہٕ لِکوِڈَس تاپھ پیوٚو تاپھ پٮ۪وان کھوٚت یہِ کیٛاہ
ये लिक्विड आव क्या वार गो लोग ये वेपराइज गसने वेपराइज बना गैस गैस गसान बना क्या ये बना उबुर अत वो वेपराइजेशन क्या वो वेपराइजेशन वो युत अगर ये गैस गसान ठंड यम सात यह गैस ठंड गो ये उबुर गो ठंड अत बना रूद वो यह वापस रूद की शक्ल मज तथ वो कंडेंसेशन क्या वो कंडेंसेशन वो यह सॉलिड अगर यह सॉलिड डायरेक्टली गैस बना तथ वन सब्लिमेशन क्या वन सब्लिमेशन क्या वन सब्लिमेशन ठीक अम पतन क्या गसान evaporation क्या गई evaporation go is a type of vaporization of a liquid that occurs only on the surface of a liquid evaporation go सु चीज इस पिठिम सतह इस लिक्विड सु युत वेपराइज गसान तमिक लिक्विड गसान चेंज इनटू वेपर्स ठीक अगर आब आबच पिठिम सतह ये वुड़ित गसान तथ वुडनस वन सह वाटर वेपर बनान तम सात तथ वुडनस वन क्या वेपराइज इवापोरेशन क्या वन इवापोरेशन गो इज अ टाइप ऑफ वेपराइजेशन ठीक तथ वन इवापोरेशन आवा समझ यह कत पे डिपेंड कर यह डिपेंड सरफेस एरिया पे बे कत पे डिपेंड टेम्परेचरस पे ठीक टेम्परेचर कोता सरफेस एरिया मिसाल के तौर पर अगर आब गिलास ओड थो कमरस मज चीर यमो अत मामूली कम गोमुत यह अत कहें मगर अगर यह आब गिलास कमरस मज क्या सिमटस पे आमुत छकरान ये ओड गिलास आब चीर यमो वापस यह सोरे खत्म गोमुत यह वुड़ामुत सोर अत वाटर वेपर बनामुत चीर कहें क्या तम सात गो सरफेस एरिया ज्यादा फैलाव वारिया सरफेसस पे ठीक गो यह इवापोरेशन डिपेंड कर कत पे टेम्परेचरस पे अत कचा गर्मी बे सरफेस एरिया कोत ठीक बे नमी कचा नमी वन ह्यूमिडिटी ठीक अम पत वो सब्लिमेशन क्या गो वेरी इंपॉर्टेंट क्वेश्चन सब्लिमेशन गो कह सॉलिड अगर डायरेक्टली गैस बन ठीक तथ वन सब्लिमेशन मिसाल के तौर पर अगर ये फनल मज नमो अत मज थो अमोनियम क्लोराइड अगर अत हीट दिमो अमोनियम क्लोराइड लिक्विड बना कह यह बन सुधी गैस सॉलिड पाउडर पे बन गैस और सह गैस ये ठंड गो यह लोग बे फनल पे वापस यह गैस बना बे सॉलिड अत वनो सब्लिमेशन ठीक कत पे सॉलिड पे गैस या अगर नमो घर नेपथिलीन बॉल ये अतर वन तुम बॉल थवान सान माज यमन पलवन मज सह अगर रतन 4-5 थवो पलवन मज पे 5 रेत खोलान सह ट्रंक तथा तुम बॉल कुन तथ कहीं लिक्विड बनामुत सह डायरेक्टली गैस बनान और तम अतरुक मुश्क सारे पलवन मज मगर सह अतर गब गोमुत दैट मीन सह मकलियामुत सॉलिड पे बनामुत गैस गो युस चीज सॉलिड पे डायरेक्टली गैस बन तथ क्या वन द डायरेक्ट ट्रांजिशन फ्रॉम सॉलिड स्टेट टू गैसियस स्टेट इज नोन एज सब्लिमेशन तथ क्या वनो युस सॉलिड पे गैस बन तथ वन सब्लिमेशन ठीक वो क्या पोर वनस अस पोर मैटरस में 3 स्टेट्स सॉलिड लिक्विड तो गैस अगर सॉलिड बन क्या लिक्विड तथ क्या वनो मेल्टिंग ठीक मेल्टिंग से बना क्या सॉलिड बना लिक्विड अगर वो लिक्विड बन बे गैस सह कम बना वेपराइजेशन से ठीक तथ इवापोरेशन गसान ठीक वो यम सात गैस गसान कंडेंस ठीक सह बना लिक्विड तथ वनो कंडेंसेशन ठीक आवा समझ आ यम सात वो लिक्विड यम सात फ्रीज कर सह सॉलिड बन ठीक लिक्विड बन क्या सॉलिड ठीक सॉलिड बना लिक्विड सॉलिड बना हीटिंग से लिक्विड ठीक और तथ वन मेल्टिंग ठीक यम सात लिक्विड कर क्या फ्रीज सह बन सॉलिड गो तर फिक्र मैटर 3 शक्ल सॉलिड लिक्विड तो गैस ठीक इंपॉर्टेंट सवाल अत मज सह अगर कह चीज सॉलिड पे डायरेक्टली गैस बना तथ प्रोसेस वन सब्लिमेशन तथ मज अमोनियम क्लोराइड तो बड़ एग्जाम्पल कि सह अगर हीट कर सह सॉलिड पे डायरेक्टली गैस बनान और पे फनल लगान तथ वापस क्या गैस पे सॉलिड बनान ठीक द प्रोसेस ऑफ डायरेक्टली कन्वर्टिंग सॉलिड इनटू गैस ठीक विदाउट चेंजिंग इनटू लिक्विड तथ क्या दैट्स कॉल्ड सब्लिमेशन आज गो बाकी करो इंशाल्लाह सुबह अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू